اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ نحمده ونصلي على رسوله الكريم۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي۔ رب زدني علما، رب زدني علما۔ عزیز طلباء و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ بہٕ چھُس غلام حسن بٹ، ٹیچر UPS تونترگُنڈ، تہٕ آز چھُ گوٚبریو مےٚ تۄہہِ بذریعہ سمارٹ فون کلاس دیُن۔ تہٕ کلاس چھُ یہِ گوٚبریو ففتھ، سبجیکٹ چھُ EVS، تہٕ لیسن چھُ مےٚ آز اَتھ وٲتۍ مےٚ یعنی تقریباً ژور پانٛژھ لیکچر دِتۍ مےٚ اَتھ پٮ۪ٹھ۔ A seed tells a farmer's story. A seed tells a farmer's story. تہٕ آز چھُ گوٚبریو 10 جوٗن، 10 جوٗن 2020، 10/6/2020۔ تہٕ ٹاپک چھُ گوٚبریو مےٚ کوسچن آنسر، یعنی کوسچن آنسر چھُس بہٕ آز تۄہہِ فِکرِ تارنٕچ کوٗشِش کران۔ سوال چھِ یَتھ گوٚبریو، تِم چھُس بہٕ فِکرِ تارنٕچ کوٗشِش کران تۄہہِ۔ سوال، یعنی تۄہہِ گژھن یِم سوال انڈرسٹینڈ تہِ گژھٕنۍ اور اَمہِ پتہٕ گژھِ تۄہہِ یہِ سوال پگاہ امتحانس منٛز لیکھُن سہل۔ تہٕ مےٚ چھِ اُمید کہِ تُہۍ کٔرِو کٲم، تُہۍ کٔرِو پنٛنیو سمارٹ فونو پٮ۪ٹھ یہِ لیسن اور اَمہِ پتہٕ یہِ میون یہِ لیسن یُس بہٕ آز ڈِلِور انشاء اللہ کرٕ، تہٕ اَمہِ پتہٕ تھٲیِو پننہِ اَتھ کاپی پٮ۪ٹھ نوٹ کٔرِتھ۔ تہٕ گوٚبریو، آز چھُ پیج نمبر کٔرِو تُہۍ 128۔ گرِ اگر تۄہہِ اَتھ نظر آسہِ دِنۍ، پیج نمبر 128، A seed tells farmer's story۔ تہٕ EVS چھُ یہِ سبجیکٹ، ففتھ کلاس چھُ۔ تہٕ اَتھ چھُ اکھ سوال تۄہہِ أمۍ ترٛوومُت، یہِ چھُ کامن سینس، بالکل کامن ترٛاوان، کامن کوسچنز، یعنی اہم فہم کوسچنز ترٛاوان۔ Find out about the crops, cereals, vegetables, pulses that are grown in your area. Of those, is there anything that is famous across the country? تہٕ گوٚبریو، اَتھ سوالَس چھُ مےٚ یِتھ پٲٹھۍ، یعنی جواب لیکھنٕچ کوٗشِش کٔرمٕژ پننہِ طرفہٕ، پننہِ قلیٖل علمہٕ مُطابِق۔ بہٕ کَرٕ کوٗشِش، گۄڈٕ پَرٕ بہٕ تۄہہِ برونٛٹھ کَنہِ، پَرٕ بہٕ بَڑِ بَڑِ، یعنی، تہٕ اور اَمہِ پَتہٕ کَرٕ بہٕ کوٗشِش تۄہہِ یِمَن چیٖزَن ہٕنٛز وضاحت کَرنٕچ پننہِ اَمہِ قلیٖل علمہٕ مُطابِق، یوٗتاہ مےٚ اللہ تعالیٰ ہَن چھُ دیُتمُت۔ تہٕ تیُتُے ہیٚکہِ اِنسان کٔرِتھ۔ تہٕ آنسر چھُ اَتھ گوٚبریو، the crops that are grown in our area are paddy, maize, wheat, jowar, moong, beans, mothi, spinach, cauliflower, cabbage, onion, tomatoes, potatoes, palak, radish, carrot, et cetera. And these crops can be classified into vegetables, cereals and pulses as follows. The wheat, گندم, the paddy, دان, the maize, مکا, جو are said to be such grains which fall into the category of cereals. Similarly, moong, beans, rajmash, mothi, et cetera fall into the category of pulses. In the same way, spinach, cauliflower, cabbage, onion, radish, carrot, et cetera fall into the class of vegetables. And so far as the special thing about these crops, in my opinion, is concerned, is that all these things were once cultivated by us in our own fields. But today, we are buying these things from the others? It is because of the fact that we give up working hard. In my opinion, it is famous thing about these crops. تہٕ گوٚبریو، وۄنۍ کَرٕ بہٕ کوٗشِش پنٛنہِ علمہٕ مُطابِق تۄہہِ یہِ فِکرِ تارنٕچ، سوال تہِ فِکرِ تارنٕچ۔ تہٕ کرٛاپَس چھِ گوٚبریو فصلَن وَنان، یعنی whatever we are growing, which we are growing in our fields, whatever we are growing in our fields, these are called crops. یعنی یہِ أسۍ پننٮ۪ن یِمن کھیتن منٛز وۄپداوان چھِ گوٚبریو، it is called crops. یعنی اَتھ چھِ وَنان، یہِ ہسا گوٚو کرٛاپ، فصل۔ تہٕ یِتھ پٲٹھۍ تھٲیِو تُہۍ یاد کہِ کرٛاپس گٔے فصل، چاہے یہِ دانہِ ٲسۍتن، چاہے مکٲے ٲسۍتن، چاہے یِم کٕنٕک ٲسۍتن، چاہے یہِ وِجٹیبل ٲسۍتن، چاہے یہِ اونین ٲسۍتن، گنٛڈٕ ٲسۍتن، گنٛڈٕ فصل۔ أسۍ چھِنہ وَنان گنٛڈٕ فصل، أسۍ چھِ وَنان ٲلوٕ فصل، أسۍ چھِ وَنان گوٚبریو یہِ دان فصل، أسۍ چھِ وَنان مکایہِ فصل۔ تہٕ کرٛاپس تھٲیِو تُہۍ یاد، کرٛاپس آر فصل، یعنی کرٛاپس یِم چھِ، تِم چھِ یِم فصل، یعنی یِم فصل أسۍ پننٮ۪ن یِمن کھیتن منٛز اُگاوان چھِ۔ These are grown in our fields. یِم چھِ أسۍ فیٖلڈن منٛز پننٮ۪ن، یعنی پیڈی چھُ، paddy is a crop, دان فصل، maize is a crop, مکاے فصل، wheat is a crop, کٕنکہٕ فصل، جو چھُ گوٚبریو، سُہ وُشکہٕ چھُ، it is a crop. سُہ چھُنہٕ آز أسۍ کلٹِویشن تَمِچ کران کینٛہہ، تِکیازِ أسۍ بنے واریاہ سُستی آیہِ، یعنی یہِ عیٲشی آیہِ، باقٕے چیٖز آو، أمۍ چیٖزن خرٲبی یہِ کٔر، تِکیازِ أسۍ چھِنہٕ پننٮ۪ن فیٖلڈن منٛز ہٮ۪کان یہِ، آز چھِنہٕ أسۍ وۄپداونہٕ خٲطرٕ تیار کینٛہہ۔ نہ، وۄپدٲیِتھ ہٮ۪کو، مگر تیار چھِنہٕ کینٛہہ۔ مونٛگ فصل چھُ، بیٖنٕز چھُ، موٹھی مُٹھ چھُ، سپنیچ ساگ چھُ گوٚبریو، ہاکھ، کالی فلاور چھُ، کالی فلاور تہِ چھُ فصل، یعنی بند گوبی ہُنٛد، پھول گوبی، کیبیج چھُ، یہِ تہِ چھُ فصل، اونین گنڈٕ فصل چھُ، ٹومیٹوز، یِم یہِ مرژٕوانٛگن فصل چھُ، پوٹیٹوز، یہِ تہِ چھُ فصل اکھ، ٲلوٕ فصل چھُ، پالک چھِ گوٚبریو، ریڈِش چھِ، مُجہِ چھِ أسۍ، مُجہِ فصل پننٮ۪ن، یعنی یِمن چھِ وَنان کرٛاپس۔ کیرٹ چھُ، گازر، etcetera, and these crops can be classified into vegetables. یعنی so far as the classification of these crops is concerned, these crops are classified, these crops are categorized into vegetables. یعنی ویجٹیبلن منٛز چھِ یِم أسۍ کیٹگرایز کران۔ کیٹگری اکھ گٔے یِہٕنٛز ویجٹیبلز، بیٛاکھ گٔے سیٖریلز، بیٛاکھ گٔے پلسز۔ تہٕ وۄنۍ چھُ سوال، سیٖریلز، پلسز چھِ، ویجٹیبلز چھِ، یِم کٕم چھِ؟ الگ الگ اگر أسۍ ژارو، کِتھ پٲٹھۍ ژارو؟ یعنی the wheat, یُس زن سون یہِ کٕنکہٕ فصل چھُ، گُنٛدُم چھُ، the paddy, یُس زن اَسہِ دان فصل چھُ گوٚبریو، میز، یُس زن اَسہِ یہِ مکایہِ فصل چھُ، جو، جوار، یُس زن اَسہِ یہِ وُشکہٕ فصل چھُ، are said to be such grains. یعنی یِم چھِ grains, these are called grains, اناج، these are called اناج۔ یعنی یِمن چھِ وَنان اناج۔ یِمن دُشوَین، پلسز ٲسۍتن یا سیٖریلز ٲسۍتن۔ تہٕ ساینس منٛز تہِ آسیو تۄہہِ پوٚرمُت، these are called اناج، یعنی these are called grains. یِمن چھِ وَنان دُشوَین، جویِنٹلی چھِ وَنان یِمن گوٚبریو گرینز۔ تہٕ یِم گرینز، یِم زن یُس یہِ کٕنٕک چھُ، یُس یہِ سون یہِ دانہِ چھُ، یُس یہِ سون یہِ مکٲے چھِ، وُشکہٕ چھِ، یِمن چھِ وَنان گوٚبریو، یِم ہسا گٔے cereals. They fall into the category of cereals. These are called cereals. یعنی یِمن چھِ وَنان گوٚبریو سیٖریلز۔ تہٕ سِمِلرلی، یِتھَے پٲٹھۍ مونٛگ چھُ، یعنی مونٛگ چھُ تُہۍ وَوان، مونٛگ فصل، مونٛگ چھُ، بیٖنٕز چھِ، راجما چھِ، یَتھ أسۍ وَنان چھِ، موٹھی چھُ، مُٹھ چھُ، etcetera, fall into the category of pulses. These are called pulses, یعنی دال۔ تُہۍ تھٲیِو یاد ژھُٹسٕے منٛز، in short, you remember that dals are called pulses. یِم دالز چھِ، یِمن چھِ وَنان پلسز۔ کُنہِ تہِ قٕسمٕچ دال آسہِ، تَتھ وَنو أسۍ pulses. In the same way, spinach چھُ، ساگ چھُ، ہاکھ، ہاکہٕ ہن چھِ اَسہِ وارِ منٛز آسان گۄڈٕ۔ کالی فلاور چھُ، یُس یہِ کالی فلاور، پھوٗل گوبی چھِ گوٚبریو، کیبیج چھُ، بنٛد گوٗپی چھُ، یا گوٚبریو اونین چھُ، پیاز چھُ، ریڈِش چھِ، مُجہِ ہن چھِ أسۍ کھٮ۪وان، کیرٹ چھُ، یِمن چھِ وَنان گوٚبریو، these are called vegetables. They fall into the category of vegetables. These are called vegetables. یِمن چھِ وَنان ویجِٹیبلٕز، یِمن سۭتۍ گٔے ویجِٹیبلٕز۔ یِتھ پٲٹھۍ ہیٚکِو تُہۍ الگ الگ یِم کٔڑِتھ گوٚبریو۔ یہِ چھُ وَنان کہِ فاینڈ آوُٹ، تِم وٕچھِو سا تُہۍ پننِس ایریاہَس منٛز یِم زَن فصل تُہۍ وۄپداوان چھُو، کُس کُس فصل چھُو وۄپداوان۔ یعنی یِم چیٖز چھِ، یِم چھِ سیٖریلٕز، یعنی یِتھ پٲٹھۍ کلاسِفِکیشنَس پٮ۪ٹھ أسۍ گژھو، سیٖریلٕز یِم چھِ تِم لیکھو أسۍ، یِم ہسا گٔے دانہِ ہسا چھُ، کٕنٕک ہسا چھُ، مکٲے ہسا چھُ، وُشکہٕ ہسا چھُ، یِم ہسا گٔے سیٖریلٕز۔ ییٚلہِ أسۍ دَپو ہے، أسۍ سے وٕچھو، أسۍ کَڑہوکھ الگ یِم پلسِز، دالہٕ فصل، دالہٕ یِم چھِ تِم کٔڑِوکھ تُہۍ الگ، یعنی مۄنٛگہٕ دال کٔڑِو، رازما دال کٔڑِو، باقٕے دالہٕ یِم کٔڑِوکھ الگ، یِم گٔے pulses. And so far as the special thing about these crops in my opinion is concerned, یعنی میانہِ انداز چھُ خاص چیٖز وٕنکیٚنَس مےٚ، تُہنٛدِ اندازِ ہیٚکہِ بیٛاکھ بیٚیہِ کانٛہہ خاص چیٖز ٲسِتھ۔ یہِ چھُنہٕ ضروٗری کینٛہہ کہ آپ لوگوں کے سامنے کوئی اور چیز خاص ان جو یہ کراپس ہیں ان کے متعلق ہوگی، تو میری نظر میں ان کے متعلق جو مشہور چیز مجھے لگ رہی ہے، جو خاص چیز لگ رہی ہے، وہ یہ ہے کہ ہم نے ان جو یہ فصل جات ہیں، ان کو اپنے کھیتوں میں اگانا چھوڑ دیا۔ یعنی یہِ چھُ اکھ خاص اکھ چیٖزا اکھ یُس اَسہِ ترٛوو، تِکیٛازِ أسۍ بَنے سہلنگار پَہَن، أسۍ چھِ وٕنکیٚنَس ہٮ۪وان یہِ اورَے نیٚبرَے، یہِ نہٕ اَسہِ پَزِ ہے کَرُن کینٛہہ۔ تہٕ these crops were once cultivated by us in our own fields. یِم ٲسۍ اَکہِ دۄہ، یعنی plenty of these grains we were having available once upon a time. It was time once. یہِ اوس اَکہِ دۄہ، اوس یہِ ٹایم تہِ، ییٚلہِ اَسہِ واریاہ چیٖز، مگر آز چھُنہٕ اَسہِ کینٛہہ، آز چھِ أسۍ بیٚیَن نِش یہِ حٲصِل کران۔ تہٕ سہلن پننِس اَتھ زٔمیٖنَس چھِنہٕ واتان کینٛہہ۔ اَسہِ پَزِ اَتھ پننِس زٔمیٖنَس تہِ گوٚبریو محنت کَرٕنۍ، مشقت کَرٕنۍ، تاکہِ خود کفیٖل بَنُن، تاکہِ نیٚبرٕ پیٚیہِ نہٕ اَسہِ اَنُن کینٛہہ۔ Because of the fact, یہِ کیٛازِ چھُ أسۍ؟ It is because of the fact that we give up working hard. یعنی ہم نے محنت کرنا چھوڑ دیا۔ In my opinion, it is special thing about these crops. تہٕ بہٕ چھُس وَنان کہِ میانہِ انداز چھِ یِہوٚے سپیشل تھِنٛگ وٕنکیٚنَس مےٚ آو ذہنَس منٛز وٕنکیٚنَس، ییٚلہِ مےٚ یہِ لیسن بنوو، یِہوٚے سپیشل تھِنٛگ۔ تُہنٛدِ یہِ مُطابِق آسہِ بیٚیہِ تہِ کانٛہہ سپیشل تھِنٛگ، تُہۍ ہیٚکِو زیادَے پَہنَس خاص چیٖز تہِ ؤنِتھ۔ سُہ تہِ چھُنہٕ ضروٗری کینٛہہ کہِ، یا کانٛہہ چھُ آسان، کٲنٛسہِ ہُنٛد چھُ حتمی آسان۔ تہٕ أتھۍ سۭتۍ کوٚر مےٚ یہِ لیسن گوٚبریو اینڈ تہٕ اختتام واتنووُم وارٕ کارٕ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ تہٕ وما علینا الا البلاغ المبین۔